تِم چھِ دَپان، بہٕ چھُس گۄناہ تہِ کران، توبہٕ تہِ کرٕ نہٕ کِہیٖنۍ۔ مےٚ کیٛازِ چھُ کرُن توبہٕ؟ مےٚ چھُ پانَس تام، مےٚ چھےٚ پَنٕنۍ مرضی، بہٕ کرٕ نہٕ توبہٕ کِہیٖنۍ تہِ نہٕ۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصرين ومعين. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے عزیٖزَن بیسِکس پروگرامَس منٛز۔ یِتھ کٔنۍ زَن پَتھ کُنَتھ کینٛہہ پروگرام بَنے، تۄہہِ سارنٕے عزیٖزَن چھُس دِلہٕ سان شُکریہ کران کہِ تۄہہِ عزیٖزو دِتوٗ تِمن ویٖڈیووَن تِتھ کٔنٮ۪تھ توجہ کہِ واریاہو عزیٖزو کٔر گُزٲرِش، واریاہو عزیٖزو سوٗز میسیج وغیرہ وغیرہ کہِ اَسہِ کٔرِو ڈِفاین کہِ توبہٕ کیٛاہ گوٚو، کیٛاہ استغفر اللہ ربی و اتوب الیہ وَنُن چھا توبہٕ، یُتُے چھا توبہٕ، یِہوٚے کَتھ چھا توبہٕ؟ نہ، یہِ چھُ، اگر بہٕ سونٛچہٕ مثلاً استغفر اللہ ربی و اتوب الیہ وَنُن چھُ توبہٕ، یہِ چھُ میٲنۍ غلط سونٛچ، یہِ چھُس بہٕ غلط سونٛچان اَتھ مُتعلِق کہِ یہِ چھُ توبہٕ۔ وۄنۍ چھُ وٕچھُن ییٚتَس گۄڈٕنٮ۪تھ کَتھ، توبہٕ کیٛاہ سا گوٚو؟ توبُک معنی چھُ یہِ کہِ گۄڈٕنٮ۪تھ گژھِ اِنسان پشیمان گژھُن، ٲخرَس گژھِ نہٕ سۄ غلط کٲم بیٚیہِ لَٹہِ انجام دیُن کِہیٖنۍ تہِ نہٕ۔ مثال کے طور پر، اگر شیراز صٲب اَکھ حرام کٲم انجام دِوان چھُ، شیراز صٲبَس چھُ توبہٕ کَرُن اَمہِ گۄناہ نِش۔ گۄڈٕنِچ کٲم چھےٚ اَمہِ توبٕچ، بہٕ گژھَس پشیمان آسُن یۄس مےٚ یہِ غلطی کٔر۔ مثلاً، بہٕ اوسُس حرام کٲم کران، بہٕ گوٚژھُس پننہِ جایہِ پشتاوُن کہِ بہٕ کیٛازِ اوسُس یہِ کٲم کران، بہٕ کیٛازِ چھُس یہِ کٲم کران۔ یِتھَے کٔنٮ۪تھ گژھِ اِنسان پشیمان گژھُن۔ اَمہِ پتہٕ کَرٕ توبہٕ، تہٕ ٲخرَس کیٛاہ گژھِ گژھُن؟ توبہٕ کِس ٲخرَس پٮ۪ٹھ گژھِ نہٕ بہٕ یہِ کٲم دُبارٕ انجام دیُن۔ مثال کے طور پر، اگر شیراز صٲب اَکھ حرام کٲم انجام اوس دِوان، پشیمان گوٚو، اَمہِ پتہٕ کوٚرُن توبہٕ، تَمہِ پتہٕ دِژٕن بیٚیہِ یہِ کٲم انجام، یہِ چھُنہٕ توبہٕ کِہیٖنۍ تہِ نہٕ۔ توبہٕ کیٛاہ حظ گوٚو تیٚلہِ؟ توبہٕ گوٚو سُہ، یَتھ منٛز اِنسان گۄڈٕ گژھِ پشیمان، تَمہِ پتہٕ کَرِ توبہٕ، تَمہِ پتہٕ دی نہٕ سۄ کٲم انجام کِہیٖنۍ تہِ نہٕ۔ تہٕ قبوٗلیت تہِ چھےٚ تٔتھۍ توبَس، یُس توبہٕ ژٕ گۄڈٕ گژھکھ پشیمان، تَمہِ پتہٕ کَرکھ توبہٕ، تَمہِ پتہٕ دِکھ نہٕ یہِ کٲم انجام کِہیٖنۍ، اَتھ چھےٚ قبوٗلیت۔ نَتہٕ چھُ اِنسان دَپان، گۄڈٕ کَرٕ بہٕ توبہٕ، اَمہِ پتہٕ مۄکلے مےٚ پٔتِم سٲری گۄناہ، وۄنۍ کَرٕ بہٕ نٔے بیٚیہِ گۄناہ۔ نہ، یہِ چھُ غلط سونٛچ، سراسر نااِنصٲفی اِسلامَس سۭتۍ۔ اِسلام چھُے نہٕ ژےٚ یہِ کَتھ وَنان، ژٕ کَرَکھ گۄڈٕ توبہٕ، تَمہِ پتہٕ کَرَکھ بیٚیہِ گۄناہ، پٔتِم گۄناہ گٔے معاف، نٔے کَرَکھ۔ سُہ چھُنہٕ توبَے چون اوسمُت۔ چون توبَے چھُنہٕ قبوٗل گوٚمُت، یُتھ ژےٚ کوٚرمُت چھے یہِ کہِ گۄڈٕ کوٚرُتھ توبہٕ، اَمہِ پتہٕ کٔرِتھ بیٚیہِ گۄناہ۔ وۄنۍ پرٛژھو ییٚتَس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، توبہٕ کیٛاہ گوٚو؟ یُس یہِ توبہٕ کرن وول چھُ آسان، أمِس منٛز کٕم نِشٲنی چھےٚ لبنہٕ یِوان؟ اَسہِ کِتھ کٔنۍ ترِ فِکرِ کہِ شیراز صٲبن کوٚر توبہٕ، فلٲنۍ شخصن کوٚر توبہٕ، یا تٔمِس کِتھ کٔنۍ ترِ پانس فِکرِ کہِ مےٚ کوٚر توبہٕ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ جواب واپس دِوان، اکھ توبہٕ کرن وٲلِس منٛز چھُ ژور نِشٲنی لبنہٕ اَسہِ یِوان۔ گۄڈٕنِچ نِشٲنی چھےٚ یہِ کہِ یۄس یہِ کٲم اَمہِ پتہٕ انجام دِوان چھُ، یہِ چھُ کران خۄداے سٕنٛدِ خٲطرٕ، یہِ نہ چھُنہٕ اِنسان سٕنٛدِ خٲطرٕ یہِ کٲم کران کِہیٖنۍ۔ پرٛٮ۪تھ کانٛہہ کٲم چھِ آسان أمۍ سٕنٛز خۄداے سٕنٛدِ خٲطرٕ۔ دوٚیِم، یہِ چھُ باطلس یَلہٕ ترٛاوان، باطلس چھُنہٕ یہِ ساتھ دِوان کِہیٖنۍ تہِ نہٕ۔ اگر کینٛہہ تہِ آسہِ غلط، یہِ چھُ ٹاکار وَنان کہِ یہِ چھُ غلط، یہِ چھُ صحیح۔ ترٛیٚیِم کٲم چھےٚ أمِس توبہٕ کرن وٲلۍ سٕنٛز، ترٛیٚیِم نِشٲنی چھےٚ أمِس توبہٕ کرن وٲلۍ سٕنٛز، یہِ چھُ حقس ہمیشہِ ساتھ روزان، ظُلمس خلاف تہٕ حقس ساتھ روزان۔ تہٕ ژوٗرِم، یہِ چھُنہٕ حریٖص روزان کِہیٖنۍ، یہِ چھُنہٕ زیادٕ دُنیاہس پتہٕ روزان کِہیٖنۍ تہِ نہٕ۔ یہِ چھےٚ أمِس توبہٕ کرن وٲلۍ سٕنٛز ژور نِشٲنی۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، ییٚمِس منٛز یِم ژور نِشٲنی تۄہہِ لبنہٕ یِنو، یا ییٚلہِ ژےٚ باسنَے پانس منٛز یِم ژور نِشٲنی گٔے پٲدٕ، زٲنۍ زِ چون توبہٕ چھُ قبوٗل گوٚمُت تہٕ ژٕ چھُکھ رستگار۔ اگر ژےٚ باسے یِمو ژورو منٛز چھَنہٕ اکھ مےٚ منٛز کِہیٖنۍ تہِ نہٕ، زٲنۍ زِ چون توبہٕ چھُ وٕنہِ نامُکمل، سُہ چھُنہٕ وٕنہِ قبوٗل گوٚمُت کِہیٖنۍ تہِ۔ وۄنۍ چھِ ییٚتہِ سوال، کیٛاہ شیراز صٲبنہِ وننہٕ سۭتۍ کریا بیٛاکھ شخص توبہٕ؟ کیٛاہ أکِس سٕنٛدِ وننہٕ سۭتۍ کریا بیٛاکھ توبہٕ؟ کیٛاہ توبہٕ چھا پرٛٮ۪تھ کٲنٛسہِ ہُنٛد طاقت کہِ پرٛٮ۪تھ کانٛہہ ہیٚکہِ توبہٕ کٔرِتھ؟ اتھ مُتعلق چھُ اَسہِ قرآن کریٖم جواب دِوان۔ سورہ توبہ آیت نمبر 118 منٛز فرماوان پروردگار عالم، دپان چھُ یہِ، اکھ انسان ہیٚکہِ نہٕ تیٖتِس کالس توبہٕ کٔرِتھ کِہیٖنۍ تہِ نہٕ، ییٖتِس کالس نہٕ أمِس خۄدا مدد کرِ۔ یعنی کیٛاہ؟ خۄدا چھُ یِوان شیراز صٲبس کُنتھ، خۄدا چھُ دِوان شیراز صٲبس یہِ طاقت، شیراز صٲبا، ژٕ کر توبہٕ، بہٕ کرے توبہٕ قبوٗل۔ یعنی ییٚلہِ خۄداے ژےٚ توفیٖق دِیی، ادے کرکھ ژٕ توبہٕ۔ وۄنۍ چھِنہ آسان اَسہِ منٛز کینٛہہ جوان، تِم چھِ دَپان، بہٕ چھُس گۄناہ تہِ کران، توبہٕ تہِ کرٕ نہٕ کِہیٖنۍ، مےٚ کیٛازِ چھُ کرُن توبہٕ؟ مےٚ چھُ پانَس تام، مےٚ چھےٚ پَنٕنۍ مرضی، بہٕ کرٕ نہٕ توبہٕ کِہیٖنۍ تہِ نہٕ۔ یِمن جوانن وَنہٕ ہا، جوانہٕ، یہِ نہ چھُکھ نہٕ ژٕ وَنان کِہیٖنۍ، بہٕ کرٕ نہٕ توبہٕ، بلکہِ خۄدا چھی نہٕ ژےٚ توفیٖق دِوان، ژٕ یِکھ میٲنِس دربارس منٛز، ژٕ کرکھ توبہٕ۔ گوٚو، قرآن چھےٚ ثٲبت کران، توبہٕ ہیٚکہِ سُہ کٔرِتھ، ییٚمِس خۄداے آلو دِیہِ، ییٚمِس خۄداے مدد کرِ۔ اگر نہٕ خۄدایَن مدد کوٚر کِہیٖنۍ تہِ نہٕ، شیراز صٲب چھُنہٕ کٕہٕنۍ کہِ یہِ کرِ خۄدایَس کُن توبہٕ۔ اَمہِ پتہٕ فرماوان امام صادق علیہ السلام اتھ متعلق، دپان، یُس یہِ توبہٕ چھُ، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ اکھ راز۔ یہِ خۄدا یس منٛز یژھِ یہِ راز ترٛاوٕنۍ، تٔمِس منٛز ترٛاوِ۔ یعنی یہِ راز نہ یی نہٕ خۄداے سٕنٛدِ مدتہٕ ورٲے کٲنٛسہِ گنٛڈنہٕ یِتھَے کٔنٮ۪تھ، کانٛہہ وَنہِ یِتھَے کٔنۍ بہٕ کَرٕ توبہٕ۔ نہ، ییٖتِس کالَس نہٕ خۄدا یہِ راز گنٛڈِ، تیٖتِس کالَس ہیٚکہِ نہٕ شیٖراز صٲب توبہٕ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ لہذا أکِس جوانَس پَزِ، أکِس اِنسانَس پَزِ، أکِس مُسلمانَس پَزِ فِکِر کَرٕنۍ، خۄداے کِتھ کٔنۍ دی مےٚ یہِ توفیٖق، بہٕ کَرٕ توبہٕ تہٕ بہٕ گژھٕ رستگار۔ انشاءاللہ اُمید کرو کہِ یِمن کتھن پٮ۪ٹھ کرو عمل۔ اگر تۄہہِ عزیزن یہِ فکرِ اصل پٲٹھۍ توٚر، نورٌ علیٰ نور۔ اگر نہٕ فکرِ اصل پٲٹھۍ توٚر کِہیٖنۍ تہِ نہٕ، بیٚیہِ کینٛہہ توضیح دِمو توبس متعلق۔ باقٕے اگر تۄہہِ ویٖڈیو پسند آو، تیٚلہِ چھُ ویٖڈیو حتماً لایک تہٕ شیئر کرُن۔ بیٚیہِ اگر تُہۍ یوٗٹیوٗبس پٮ۪ٹھ وٕچھان چھِو، چینل چھِ سبسکرایب کرٕنۍ، وۄنۍ اگر پیجس پٮ۪ٹھ وٕچھان چھِو، تیٚلہِ چھِ پیج فالو کرُن۔ باقٕے سمکھو بیٚیِس أکِس ویٖڈیوس منٛز، تیٖتِس کالس تۄہہِ سارنٕے خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن